مےٚ چھِ پرٛون نَژٕ اَکھ صُبحٲے وَتھٕ بہٕ سُلے چَم چاے کَپا وۄتھا تہٕ نیرٕ أسۍ گَرٕ ژٕ کیٛاہ چھُکھ کَران بہٕ چھُس بیٚہوان کُٹھۍ دِتھ پانٛژَن ٲٹھَن دۄہَن چلو وٲتۍ ژٕ ہو پوسے بۄن تہٕ بہٕ لاگے ہمامَس زیُن یہِ چھُ تھوڑا ٹھنٛڈٕ گوٚمُت مےٚ تہِ چھُ باسان یہِ چھُ ٹھنٛڈے پَہمَتھ آ بہٕ لاگے اَتھ زیُن تھوڑا تہٕ بیٚس تانۍ کَر ژٕ چلو ٹھیٖک چھُ ٹھیٖک چھُ یِژ اورَے گَرِکۍ کیٛاہ صُبحٲے فون کَرٕ خٲرٕے چھَس ہیٚلو ہیٚلو اسلام علیکُم وعلیکُم اسلام اسلام علیکُم شاہِد صٲبَن چھُ چایہِ کَپَس سُہ اوس بۄن شُرٮ۪ن سۭتۍ گِنٛدان آنٛگنَس منٛز آ ٹھیٖک اَصٕل پٲٹھۍ شُکُر رۄبَس کُن کَر چھِ آمٕژ مگر أسۍ چھِنہ مےٚ سۭتۍ ییٚتہِ توٗرۍ وَسے تیٚلہِ وَنٛدَس چلو ٹھیٖک چھُ تیٚلہِ وَسے بہٕ ترٛکپوٗر تامَتھ مگر عرفات صٲب سوٗزِن اورٕ تہٕ مےٚ سۭتۍ بیٚیہِ ییٚتہِ کَتھ کَتھ لَگہِ توتہِ ییٚتہِ آ یہِ والُن ژٕ یوٗرۍ یہِ اَنہٕ بہٕ یور پانَس سۭتۍ تہٕ شاہِد صٲب گژھِ أمِس ماسہِ سۭتۍ چلو ٹھیٖک چھُ ٹھیٖک چھُ اَدٕ اَسلام علیکُم کیاہ حظ کران کیاہ آکاش صٲب کیاہ کیاہ ٹِپ ٹِپا کران یَتھ ژٕ تہِ ما چھُکھ سموکِنٛگ کران تیٚلہِ اچھا ہمام زالنہٕ خٲطرٕ اچھا شاہِد صٲب کَتہِ شاہِد صٲب اوس ییٚکیاہ أتی بۄنے آنٛگنَس منٛز شُرنی سۭتۍ آ شُرٮ۪ن سۭتۍ گِنٛدان چلو ٹھیٖک چھُ یِمَن چھا پَتہٕ یاد روزان دۄہ کوٚت ووت کیاہ یِم صُبحٲے وۄتھان بَس گِنٛدنہٕ سۭتۍ اہن اَدٕ کیٛاہ بہٕ کَرے کٲم 10 بَجے تہٕ بہٕ یِمَے یورٕ مارکیٹ منٛز پھیٖرِتھ بہٕ یِمَے چَکرا پَکرا کٔرِتھ تہٕ بیٚیہِ یِمَے بہٕ سِگریٹ دامان اَپٲرۍ ییٚتہِ چھِ بابی تہِ گژھان غلط بیٚیہِ چھِ کَمرَس منٛز گژھان غلط بہٕ یِمَے اورَے شاہِد صٲب نِمنٲے مےٚ اوٚتام سۭتۍ چلو کیٚنٛہہ چھُنہٕ پَرواے جلدی پَہنسٕے آ بہٕ یِمہٕ اورَے او ہو ہو بیٚیہِ کیٛاہ چھُم وَنان بہٕ یِمَے جلدی اورٕ نہ احساس نہٕ کانٛہہ چیٖز دَپان چھُم بہٕ چھے 8-10 دۄہَن پٮ۪وان کوٹھۍ دِتھ زیارا اَسہِ پَزے بِہُن یَپٲرۍ ژٕ وَن تۄہہِ چون یار کوٚت گوٚو ہے سُہ درٛایا دُکانَس تانۍ دوٚپُن بہٕ گژھے دُکانَس پٮ۪ٹھ اگر وۄنۍ سُہ اورٕ واپَس آیہِ نا مہربٲنی کٔرِتھ شام تانۍ کٔڑۍ زَن سُہ ییٚتہِ ہے کیٛاہ کَرٕ بہٕ پَنٕنۍ کِنۍ ہا گوٚو مےٚ تٔمِس زارٕ پار کَران راتہٕ پٮ۪ٹھ ووٚنمَس مےٚ زِ اگر بہٕ چھُس گژھان رِشتہٕ دارَن ہُنٛد تہٕ بہٕ چھُس اگر صُبحٲے چَم چایہِ کَپا وۄتھان تہٕ نیران چھُس گَرٕ سُہ ووت تور دۄہَن بہٕ چھُس 8-10 دۄہَن بیٚہوان مےٚ چھِ عادت یہِ چلو أڑۍ چھِنا بے شرم آسان تِم چھِ بیٚہوان مگر کینٛژھا کٔرۍزِ اورٕ ییٚتہِ چھِنہٕ ہٮ۪کَتھ کٔرِتھ سردی شیٖن چھِ پٮ۪وان ییٚتہِ مہربٲنی کٔرۍزِ آز کٔڑۍ زیو سُہ ییٚتہِ وَلَے پَنُن کٔرۍزِ بہٕ کوٗشِش کَران اہن بیٚیہِ یِم چھِ بیٚہوان اَمہِ موٗجوٗب گَرو مٔنٛزۍ نہٕ ژَلان یَتھ وَنٛدَس واراتَس چھِنہٕ پَنٕنۍ رِشتہٕ دار یِوان کِہیٖنۍ وَنٛدَس چھِ یِم اَمہِ موٗجوٗب گَرو مٔنٛزۍ ژَلان کیٛازِ یِمَن چھِ گَرِ یِوان پٔتۍ ہاکھ کھٮ۪تھ کھٮ۪تھ آنچار کھٮ۪تھ کھٮ۪تھ دال کھٮ۪تھ کھٮ۪تھ پَتہٕ چھِ گژھان وۄپَر گَرَن منٛز کَران بِچارَن تِمَن پریشان یِمَن نہٕ دارٕے پیش آسان گَرَس منٛز کِہیٖنۍ تِم بِچار مجبوٗر گژھان پَتہٕ وۄزُم اَننہٕ باقٕے مجبوٗر اَمہِ موٗجوٗب دٔلیٖل چھِ یِتھ کَنۍ کہِ بہٕ چھُس أمۍ سُنٛد گَرِ واریاہ پھِرِ ہۄکھنہٕ اَدٕ سُہ گوٚو آز اگر أسۍ 2 دۄہ ییٚتہِ وۄنۍ شیر تِم کُنہِ وۄنۍ طریٖقہٕ آز کٔڑِتھ اگر ٲے یور وَنٛدَس منٛز چھِ پریشٲنی پَزے گژھان کیٛاہ کَرو اَدٕ ژٕ ما چھَکھ چاے کَپ وۄنۍ چھَکھ ژٕ نہ بہٕ نہ چَمہٕ نہٕ چاے موٗڈی نہ چھِنہٕ چاے چَمہٕ چوٕے نہ کَپ نہ مےٚ نہ چھِنہٕ موٗڈی چلو بہٕ وَسہٕ یَتھ کِچنَس منٛز بۄن اَوَے نیرِ وۄنۍ کٔرۍزِ بَتہٕ پھوٚل تَیار زیادَے پَہَن ہو سکتا ہے یِمَن پٮ۪ٹھ چھِنہٕ بروسہٕ مےٚ واپَس شیٚتھ بَتہٕ چھِ رٔنۍ ٹھیٖک کینٛہہ پَرواے نہ چھِنہٕ چلو ٹھیٖک حظ چھُ چلو اَدٕ بہٕ وَسہٕ نیر ٹھیٖک اَدٕ سا بیٚہہ ژٕ آکاش صٲب کیٛاہ سا کَران کیٛاہ سا وٕچھان ہے ٹھیٖک چھُو حظ تۄہہِ اور کیٛاہ سا مارکیٹ گٔیو تہٕ یوٗت ٹایم کیٛازِ لوٚگ اَسہِ لوٚگ ٹایم اَمہِ موٗجوٗب کہِ شاہِد صٲب تٔمِس آو فون گَرِ پٮ۪ٹھ یہِ کُس یہِ لٔڑکہٕ یہِ گوٚو شاہِد صٲبَس لۄکُٹ ہیوٗ بوے شاہِد صٲبُن لۄکُٹ بوے آ بِذٲتی یہِ چھِ آسان ماسہِ سوپرٕ ٹھیٖک تہٕ یہِ اوس تٔمۍ سٕے سۭتۍ آمُت گَرٕ أسۍ چھِنہٕ گَرِ آسان کیٚنٛہہ تَوَے مےٚ وٕچھ گۄڈٕنِکۍ پھِرِ مےٚ دوٚپ ژےٚ ما ووٚن مےٚ کوٚر تٔمۍ فون تہٕ ییٚمۍ سٕنٛز ماجہِ کوٚر فون تٔمۍ دوٚپ دوٚپُن یہِ والُن شاہِد صٲب یوٗرۍ أمِس چھِ ماسہِ سۭتۍ گژھُن وۄنۍ چھِ تٔمِس ٹیوٗشَن پَرٕنۍ توٗرۍ گژھُن یِم یِوان وَنٛدَس یور گَرٕ
ماجہِ اوسُس واریاہ پھیران دوٚپُن یہِ گژھِ نہٕ تور بیٚیہِ تٔتۍ بیٚیہِ پَتہٕ کوٚت نیوٗتھ کوٚت شاید صٲب کَتہِ ووتُن وۄنۍ نیوٗسُس ؤنِو آسہِ پانَس سۭتۍ سوپَر سوپَر آ تُہۍ گٔیوا گَرٕ ووٚن مےٚ یہِ نہ نہ بہٕ گوس ترٛکپوٗر تامَتھ گوٚو ژٕ اوسُکھ ترٛکپوٗر گوٚمُت آ آ بہٕ آوُس واپسٕے مےٚ دوٚپ نہ آکا صٲب آسہِ پیاران تَتہِ ہے ژےٚ ترٛکپورِ پٮ۪ٹھ گَرٕ نزدیٖکٕے اوس یہِ اَپٲری کیٛازِ گوٚو نہٕ گَرَے نہ نہ بہٕ گوس نہٕ زورٕ گَرٕ کِہیٖنۍ مےٚ دوٚپ نہ بہٕ گژھٕ بیٚیہِ راتَس میونُم کَتھِ موٗجوٗب سۭتۍ مےٚ کَتھ کَتھِ گژھِ آسُن پَنُن نَفر یہِ چھِ حظ مطلب شاہِد صٲب لۄکُٹ ہیوٗ بوے شاہِد صٲب وعلیکُم السلام وۄنۍ کٔرۍزِ بیٚیہِ گٲنٛٹہِ کھٔنٛڈۍ اَسلام علیکُم گٲنٛٹہٕ چھُو گۄڈٕ بیٚہوان وٕچھنہِ گوٚبُر کیٛاہ ژٕ کَر کٲم ژٕ وَس تام بۄن آنٹی نِش وَس آ ژٕ وٕچھ ژٕ کیٛاہ چھِ کَران آقا صٲب ژےٚ کُس سوٗزتَن یہِ بۄن مےٚ دوٚپ ویسے أتی کَرِ ٲنٹی سۭتۍ کَرِ کَتھا باتھا بیٚیہِ نہ یہِ أنی تُہۍ اوس تٔمِس تَتہِ ژےٚ کُس سوزیتھن یہِ اور یہِ اوس ییٚتی بِہِتھ مےٚ باسے گۄڈے کَتھو تَل مَگر یہِ چھُ تھوڑا چالاکٕے پَہن آ یہِ چھُ سَکھ تیز شاہِد صٲب یُس سُہ گوٚو مَرژانٛگو یہِ گوٚو مَرژَے گوٚو یوٗت تیز آ یہِ گوٚو سَکھ تیز وۄنۍ حظ گژھِ نہٕ تَس بۄن تُہ اوس کھالُن تہٕ اَدٕ کیاہ سُہ چھَکٮ۪س نٮ۪بر تہِ سُہ چھُ پٮ۪ٹھ تیزٕے باسان سُہ چھُ پانہٕ تہِ تیزٕے شاہِد صٲب کَتہِ چھی ژٕ کٔمۍ سوٗزُکھ یور مومن پیٚو مٔشیٖد چانہِ ممی چھِنہٕ کانٛہہ کار آسان ماشی مول کَتہِ چھی سۄ چھِ ییٚتی بیٚیہِ وَن حظ یہِ مگر تۭر چھِ ییٚتہِ سٮ۪ٹھاہ تۭر لٔجوٕ حظ اَہن اَتہِ کیٛاہ پھٮ۪رنا گژھِ آسُن پھٮ۪رَن ما چھُ اَتہِ کانٛہہ مےٚ حظ چھِ پرٛون پھٮ۪رَن ژٕ کیٛازِ وَنَتھ نہٕ مےٚ گۄڈَے اَہن اَہن تُہۍ پرٛون پھٮ۪رنا تانۍ لاگو پھٮ۪رنٕے تُہۍ ییٚتہِ شُٹھِ اَتہِ ہَمام چھِ تھوڑا ٹھنٛڈَے پَہمَتھ رَٹھ حظ کَر حظ ٲسۍ ژےٚ اوٚنُتھ پھٮ۪رَن آ شےٚ رۄپیہِ جیکٮ۪ٹ کٔڑِتھ راتہٕ پٮ۪ٹھ ووٚنُتھ نہٕ زِ کیٚنٛہہ بہٕ دِمہٕ ہا ژےٚ راتھٕے پھٮ۪رَن مےٚ دوٚپ آسہِ ہا نہ آسہِ ہا پھٮ۪رَن اوس وۄنۍ ہَمامَس تہِ لوٚگ تھوڑا گوٚو تھوڑا گَرم پَہنَس آ وٕنۍ چھُ وٕنہِ اوس ٹھنٛڈَے مگر تِہندِس مٲلِس چھُنہٕ کانٛہہ کار آسان چھُ تھٔپِتھ اکھ پَلیٹو وَنان ہیٚرِ بَنکھ مٲلِس یِم وٲے مےٚ پھٕٹرٲے دۄن تٔتی کھٔژ سوٗنٛچِو کیٛاہ اوسُکھ ژٕ وَنان أمِس گوٚبرٕ سُنٛد ناو گوٚبرٕ چھُ ناو عرفات صٲب اچھا عرفات صٲب آ عرفات صٲب مگر یَتھ کٔڑٕن ٹھنٛڈی زَبردَست سردی چھِ خطرناک مگر ییٚتہِ چھِنہٕ أنٛدرٕ باسان کینٛہہ ہَمام چھِ بہٕ اوسُس اوٚتامَتھ دِم نٮ۪بر کُن نظر خطرناک شیٖن چھُ پیٚوان دارٮ۪کھ چھِ یِوان بوزنہٕ شیٖن چھُ سٮ۪ٹھاہ خطرناک شیٖن چھُ پیٚوان وۄنۍ چھِنہٕ مےٚ باسان کینٛہہ وۄنۍ گژھان نزدیٖک چھِ گٔمٕژ جمع آ واحِد صٲب ہو کٲفی شیٖن چھُ پیٚوان مگر شیٖن چھُ غلبہٕ پیٚوان اَدٕ کیٛاہ بہٕ کیٛاہ کَروس وَنٛدٕ یُتھُے آسان وعلیکُم السلام مگر یٔمِس نِکَس حظ چھُ شاہِد صٲب نِش اَصٕل اَدب آ أمِس چھُ اَصٕل بِذٲتی ماسہِ ہِنٛدۍ روٗد یہِ یُس گَرِ ماحول نٮ۪بر چھِ روزان سُہ چھِ ہیٚچھان کینٛہہ یُس واریاہ روٗد سُہ کیٛاہ ہیٚچھِ نہ نہ دوٚپمَس چھُ تُہی چھُ ووٚنمُت دوٚپُکھ رٮ۪تَس پٮ۪ٹھ کیٛاہ چھِ روڈ بنٛد وٕنۍ حظ چھِ روڈ یَلَے اگر تُہۍ گٔژھِو نہ نہ بہٕ کَتہِ اگر تُہۍ گٔژھِو مطلب کیٛاہ گوٚو یِمَن حظ گَرٕ گژھُن حظ اَتہِ کیٛاہ وَل وٕچھو وۄنۍ کیٛاہ آسہِ چکرا وکرا گٔژھِو تُہۍ رۄبَس حوال بہٕ یِمہٕ پانے
اسہِ حظ چھُنہٕ توٚمُل تہِ بۄن کِہیٖنۍ سیُن چھُنہٕ کِہیٖنۍ أنِتھ ییٚتہِ اَتہِ بَنی نہٕ ژےٚ پَننہِ گَرِ اَنُن یہِ ژٕ ییٚتہِ اَنَکھ اَنکَل اَسہِ اوس نہ حظ ماجہِ سٕنٛدۍ ڈیٚنۍ کُل تَتہِ پٮ۪ٹھ حظ اوس اکھ کاو تٔمِس حظ اوسُس بہٕ دۄہے وَنان کاوا کاوا ڈونٛڈ اکھ سُہ حظ اوس دِوان تُہۍ تہِ دِیو حظ سیوٚد حظ وَنان مےٚ کھیٚناو اکھ تُہۍ تہِ دِیو تُہۍ کَتہِ حظ دِیو فیٖسٕے چھُکھ لاگان گۄڈٕ وَننہِ کیٛاہ تھام بوز حظ بہٕ میٲنۍ کَتھ اکھ اَسہِ چھُ سورُے زیُن گوٚمُت شیٖنَس تَل نہ ہیٚکَکھ ہَمام زٲلِتھ نہ ہیٚکَکھ بَتہٕ سیُن رٔنِتھ ییٚتہِ بہٕ وَنے گۄڈے تہٕ وۄنۍ اَگر تُہۍ وَنان چھِو تہٕ أسۍ گژھو تیٚلہِ وَل حظ وۄنۍ اگر نہٕ تُہۍ دِیو گژھنہٕ تہٕ لڑٲے ہٕنٛز کَتھ کَران بَسہِ منٛز دٔلیٖل گٔے یِتھ کٔنۍ اوترٕ أسۍ گٔے بَسہِ منٛز درٛاے اوٗرۍ أسۍ تَمہِ دۄہ تہِ ٲسۍ شاید ہوورٕے اوسُس بہٕ گژھان تہٕ ییٚمۍ سُنٛد مالیُن گٔے أسۍ تَمہِ دۄہ مطلب میون ہووُر وٕچھ ڈرٛیورَن کیٛاہ کٔر کٲم ڈرٛیوَر ووت کَنڈَکٹَرَس سیوٚدُے ژَپیر پَتہٕ حظ ووت ڈرٛیوَر شیرنَس بیٛاکھ جلدی پَتہٕ حظ ووت کَنڈَکٹَر تٔمۍ حظ ڈرٛیورَس اَکٕے ٹھوٚل حظ پَتہٕ حظ ووت یورٕ ڈرٛیوَر سیوٚدُے حظ نَستہٕ دوٚگ پَتہٕ کیٛاہ گٔے دٔلیٖل ڈرٛیورَن تہٕ کٕلنَرَن نیوٗ پَتہٕ فٲصلہٕ سیوٚدُے سوارِ منٛز ژھٕٹرو لڑٲے یِمو کٔر کٲم یِمو اوٚن سامان ٹٲر لِور سورُے سامان گٔے کٲم لٔگۍ وۄنۍ سوارٮ۪ن دَگنہِ یِم بہٕ چھُس پاے وۄنۍ سوارٮ۪ن چوب کھیٚنۍ مگر مےٚ اَسہِ چھُ باسان خطرٕ أسۍ نیرو گَرے مہربٲنی کٔرِتھ ووٚنمو نہ حظ أسۍ نیرو خۄداے سٕنٛدِ کیٚنٛہہ چھُنہٕ پَرواے ژٕ بیٚہہ پَتھر پانٛژھ مِنَٹ پَتھر تا ژٕ کَر کٲم تا اَن یہِ ڈرٛایورٕ سٕنٛز ٹٲر لِوَر یورۍ پیوٚو نہٕ حظ شیٖن ییٚکیٛاہ گوٚو شیٖن پیوٚن سِٹاٹ تہٕ گوٚو پاوَر ییٚتہِ ژٕ بوز سٹوری وۄنۍ تۄہہِ اَن ٹٲر لِوَر یورۍ أمِس ہاوو پَتہٕ سٹوری کیٛاہ گٔے لاسٹَس وٕچھ حظ ہے ڈرٛیورَن تُج ییٚتہِ ٹٲر لِوَر نہ ؤژھ کانٛہہ سَوٲرۍ بۄن ڈرٛیورَس تہٕ کٕلنَرَس لَڑٲے ژھٕٹراے نہٕ نہ کینٛہہ ڈرٛیوَر ووت أتی تہٕ بَس کٔر تٔمۍ برٛونٛہہ فرٛنٛٹ سیٖٹ پٮ۪ٹھَے سوارٮ۪ن سِٹاٹ یِمَن چھوٚٹو برابر چوکَس تانۍ پَتہٕ سۭتۍ وٕچھ سا بہٕ اَتھ چھِ وَنان تَلراوٕنۍ یِم سۭتۍ